پگاہ آسن محترم بزرگو دوستو، ترٛےٚ افراد، ترٛےٚ قٕسمٕکۍ لُکھ۔ زٕ قٕسمٕکۍ لُکھ چھِ تِم، یِمن خٲطرٕ ترازو یی بالکل تہِ قٲیِم کرنہٕ ضروٗرت چھِ۔ نمبر 1، کافر، منکر، منکر خدا، منکر آخرت۔ أمِس آسہِ نہٕ کانٛہہ نیکی کِہیٖنۍ۔ اگر أمۍ دُنیاہَس منٛز کانٛہہ نیکی آسہِ تہِ کٔرمٕژ، سۄ یی نہٕ قبوٗل کرنہٕ۔ کیٛازِ قبوٗل کرنہٕ خٲطرٕ چھُ شرطِ اول توحیٖد تہٕ ایٖمان۔ أمِس نِش ما چھُ توحیٖد؟ أمِس نِش ما چھُ ایٖمان؟ لہذا ییٚلہِ نہٕ أمِس کانٛہہ نیکی عمل آسی نہٕ، تہٕ فلا نقيم لهم يوم القيامة وزنا، اَسہِ چھَنہٕ أمِس خٲطرٕ ترازو قٲیِم کرنٕچ ضروٗرت۔ ضرورت وہاں ہوتی ہے جہاں کچھ اچھا بھی ہو، کچھ برا بھی ہو، مگر ییٚلہِ نہٕ أمِس نِش اچھٲیی چھیی، تہٕ ترازو کِتھ کٔنۍ کرو أسۍ قٲیِم؟ گوٚو یہِ اکھ، یِم قٕسمٕکۍ افراد، یِم کٲفِر آسن، یِمن خٲطرٕ یی نہٕ ترازو قٲیِم کرنہٕ۔ دوٚیِم، تِم افراد یِمن نامہ اعمالس منٛز بُرٲیی چھیی۔ حدیث پاکس منٛز آمُت، نبی پاک صلی اللہ علیہ وسلم فرمو، پگاہ آسن 70,000 لُکھ قیامتُک دۄہ، یِہُنٛد رویہِ 14ہمہِ ژٔنٛدرٕ کھۄتہٕ تہِ زیادٕ چمکدار آسہِ۔ اور تِم یِن بغیر حساب و کتاب جنتس منٛز دٲخل کرنہٕ، اور یِمن 70,000 افرادن آسہِ ہر کٲنٛسہِ فردس پانس سۭتۍ نِن پتہٕ تِم اکھ اکھ نفر نِن بیٚیہِ 70,000 تِہنٛدِ سفٲرشہِ موٗجوٗب۔ تِکیٛازِ یِمن چھَنہٕ بدی ودی، یِمن چھِ صرف نیکی۔ گوٚو یِمن خٲطرٕ چھِنہٕ ترازو یی نہٕ قٲیِم کرنہٕ۔ آ، ترٛیٚیِم قٕسم گٔے أسۍ، یِمن گۄناہ تہِ چھِ، یِمن نیکی تہِ چھِ۔ یہِ انصاف قٲیِم کرنہٕ خٲطرٕ کہِ کیٛاہ نیکی چھا زیادٕ کِنہٕ بُرٲیی چھِ زیادٕ، اَتھ خٲطرٕ یی ترازو پگاہ قٲیِم کرنہٕ۔ اور یہِ ترازو تہِ آسہِ بڑٕ، اَمیُک یُس یہِ منظر آسہِ، یہِ آسہِ بڑٕ خطرناک۔ خطرناک کیٛاہ آسہِ؟ حدیث پاکس منٛز آمُت، نبی پاک صلی اللہ علیہ وسلم فرمو، یُتھُے أمِس اِنسان سٕنٛدۍ یِم اعمال یِن وزن کرنہٕ، اَمہِ ساتہٕ آسہِ اَتٮ۪تھ اکھ فرشتہٕ اکھ۔ ییٚلہِ یہِ وٕچھ أمۍ سٕنٛدِ نیکی ہُنٛد یُس یہِ پوو چھُ، یہِ گوٚو بٔرِتھ، یہِ گوٚو وزنٕے، یہِ کرِ اعلان، وۄنۍ گوٚکھ ژٕ کامیاب، وۄنۍ ہٮ۪ککھ نہٕ زانٛہہ تہِ ناکامیاب گٔژھِتھ۔ اور اگر أمۍ سٕنٛز بدی ہُنٛد یہِ پوو گوٚو بٔرِتھ، یہِ کرِ اعلان، آپ فیل ہو گئے، ناکامیاب، اب کامیابی کی کوئی صورت نہیں ہے۔ حدیث منٛز آمُت، یُس یہِ فرشتہٕ اَتٮ۪تھ اعلان کرِ، یہِ آسہِ حضرت جبرائیل امین علی نبینا علیہ الصلوۃ والسلام، یہِ کرِ یہِ اعلان۔ توے حضرت عائشہ رضی اللہ تعالیٰ عنہا، تِمو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ٲخرتس منٛز تھٲیِو حض تُہۍ اَسہِ یاد، پننٮ۪ن اولادن، پننٮ۪ن گرِکٮ۪ن؟ فرمووُکھ، اے عائشہ، پگاہ آسہِ ٲخرتس منٛز ترٛےٚ مرحلہٕ تِم، ییٚمہِ ساتہٕ نہٕ کانٛہہ کٲنٛسہِ یاد تھایہِ۔ صرف آسان نفسی نفسی کال۔ کل نفس بما کسبت رہینہ۔ نمبر 1 مرحلہٕ، ییٚمہِ ساتہٕ وزنِ اعمال گژھِ، اعمال یِن تولنہٕ، تمامن آسہِ فکر، میون نیکی ہُنٛد پلڑٕ گوٚژھ گژھُن بٔرِتھ، یہِ گوٚژھ گژھُن وزنی، بہٕ گوٚژھُس کامیاب، مےٚ گوٚژھ کامیٲبی ہُنٛد کیٛاہ میانہِ خٲطرٕ اعلان گژھُن۔ اَمہِ ساتہٕ نہ کرِ نہٕ کانٛہہ کٲنٛسہِ یاد، یہِ نیٚچوٗ کرِ نہٕ مٲلِس یاد، مول کرِ نہٕ بچس یاد کینٛہہ، خاندارِنۍ کرِ نہٕ خاندارس یاد، کٕہٕنۍ کرِ نہٕ کٲنٛسہِ یاد۔ اس وقت صرف اپنی ذات کی طرف نظر ہوگا کہ بہٕ گوسا کامیاب کِنہٕ۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ نامہ اعمال یی وُڈاونہٕ، یِتھ کٔنۍ یی ہوہَس منٛز وُڈاونہٕ، پتہٕ یی کٲنٛسہِ دٔچھنِس اَتھس منٛز، کٲنٛسہِ یی کھوورِس اَتھس منٛز۔ تَمہِ ساتہٕ تہِ آسہِ سارنٕے پنٕنۍ فکر کہِ میون نامہ اعمال گوٚژھ میٲنِس دٔچھنِس اَتھس منٛز یُن۔ اَمہِ ساتہٕ تہِ نہ آسہِ نہٕ کٲنٛسہِ کانٛہہ یاد۔ اور ترٛیٚیِم، پُل صراط۔ فرمووُکھ، اے عائشہ، پُل صراط چھُ مرحلہٕ، اَکھ کٔدلس پٮ۪ٹھ یُتھُے اِنسانس گُزرُن آسہِ، اَمہِ ساتہٕ آسہِ پنٕنۍ فکر، بہٕ کرا یہِ پار کِنہٕ نہ۔ یوٚتانۍ نہٕ پار کرِ، توٚتانۍ آسہِ نہٕ کانٛہہ تہِ کٲنٛسہِ یاد، بس پننٮ۪ن اعمالن ہٕنٛز فکر۔ تہٕ یِم ترٛےٚ قٕسم افراد چھِ، یِمو منٛز آسہِ صرف اکھ قٕسمُک فرد، اکھ قٕسمٕکۍ لُکھ، یِمن خٲطرٕ یہِ وزن یی، یہِ ترازو یی قٲیِم کرنہٕ۔ تِم گٔے تِم اِنسان، یِمن نیکی تہِ چھِ تہٕ بدی تہِ چھِ۔